السلام علیکم دوستو، کیسی امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ آز کرو یتھ ویڈیو کلپہِ منٛز بیان حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ یہِ اوس پٔزیور، یہِ اوس ایماندار اور یہِ اوس ہر وقتہٕ حقس۔ اور یزید لعین، یہِ اوس بے نمٲز، یہِ اوس کذاب، یہِ اوس زِناہٲے، یہِ اوس شرٲبۍ۔ امہِ برونٛہہ کرٕ بہٕ گۄڈٕنیتھ اکھ کتھ، یُس تۄہہِ یتھ منٛز ضروٗرت لگہِ، تۄہہِ اصل پٲٹھۍ فکرِ تریو مےٚ کیٛاہ ونُن چھُ یتھ ویڈیو کلپہِ منٛز آز۔ أکِس انسانس چھِ ونان، "ول نماز پر"، أمۍ سُنٛد جواب چھُ اورٕ یِوان، "نیر گژھ ژٕ نماز پرنہِ، بہٕ چھُس چانہِ کھۄتہٕ اصل۔" أکِس انسانس چھِ ونان، "روزٕ دار روز"، اور أمۍ سُنٛد جواب چھُ اورٕ یِوان، "بہٕ چھُس تۄہہِ روزٕ دارو کھۄتہٕ اصل۔" أکِس انسانس چھِ ونان، "تہجد پٔرزِ"، اور أمۍ سُنٛد جواب چھُ اورٕ یِوان، "بہٕ چھُس تہجد پرن والٮ۪ن نِش اصل۔" أکِس شرٲبِس چھِ ونان، "شراب ترٛاو"، أمۍ سُنٛد جواب چھُ یِوان اورٕ، "نیرِ، بہٕ چھُس تُہنٛدِ نِش اصل۔" أکِس بے ریشلس، ییٚمِس نہٕ ریش چھِ کینٛہہ، أمِس چھِ ونان، "ریش تھاو"، أمۍ سُنٛد جواب چھُ اورٕ یِوان، "بہٕ چھُس تُہنٛدِ کھۄتہٕ اصل۔" اور یہِ چھُ تۄہہِ پریکٹِکلی پانہٕ تہِ ثٲبت گوٚمُت۔ یِتھے پٲٹھۍ اوس یزید، أمِس ووٚن حضرت امام حسین رضی اللہ تعالیٰ عنہ، "اے یزید، شراب ترٛاو، اے یزید، نماز پر، زنا کرُن ترٛاو، چنگل خوری ترٛاو۔" أمۍ سُنٛد ونُن چھُ، "حسین، ژٕ چھُکھ غلط، بہٕ چھُس صحیح۔" وننُک غرض چھُ مےٚ یہِ، حضرت امام حسین اوس یزیدس ونان، "یِم کامہِ ترٛاو، یِم بدترین کامہِ ترٛاو۔" أمۍ سُنٛد جواب اوس یِوان اورٕ، "حسین، ژٕ چھُکھ غلط اور بہٕ چھُس صحیح۔" وۄنۍ کٔرِو تُہۍ یِہوٚے، اگر آز کٲنٛسہِ ونان چھِ نماز پر، یہِ چھُ ونان، "ژٕ چھُکھ غلط، بہٕ چھُس صحیح۔" شراب ترٛاو، "بہٕ چھُس صحیح، ژٕ چھُکھ غلط۔" اور ریش تھاو، "نہ، بہٕ چھُس ٹھیٖک، تُہنٛدِ کھۄتہٕ اصل۔" وۄنۍ کٔرِو تُہۍ پانَے غور، یہِ کَس سۭتۍ چھِ پنٕنۍ نسبت کران؟ یہِ چھِ یزیدس سۭتۍ پنٕنۍ نسبت کران۔ کیونکہ یزید سُنٛد قول چھُ، کیونکہ یہِ اوس شرٲبۍ، یہِ اوس زٲنی، یہِ اوس چنگلی خوری، اوس ہر کینٛہہ بُرٲیی ٲس أمِس منٛز۔ اور یہِ اوس دِوان حضرت امام حسینس جواب، "ژٕ چھُکھ غلط اور بہٕ چھُس صحیح۔" یِتھے پٲٹھۍ أکِس بُزرگس یا نوجوانس یا بیٚنہِ یا ماجہِ ونو نماز پر، اور أمۍ سُنٛد جواب چھُ یِوان اورٕ، "نہ، بہٕ چھَس اصل، تُہنٛدیو نمازو کھۄتہٕ اصل بٕے۔" کیازِ؟ کیونکہ بہٕ چھَس نہٕ نماز پران کینٛہہ، بٕے چھُس اصل۔ تُہۍ کٔرِو پانے غور، یُس یہِ وَنہِ اور سُہ کَس سۭتۍ چھِ نسبت تھاوان۔ مُبارک تِمن یِم نیک کامہِ کران چھِ، تِم کرن فخر، أسۍ چھِ واقعی حسینی۔ اور نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔